بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ یہِ چھُ ریڈیو صدائے حریت جموں کشمیر۔ بہٕ چھُس شیخ اقبال۔ ٹاٹھیو تہٕ زر بوزن والیو، أزیُک دۄہ ییٚلہِ عالمی سطحس پٮ۪ٹھ تشددٕکۍ شکار سپٕدمٕتٮ۪ن بے بس تہٕ بے کس لوٗکن سۭتۍ اظہارِ یکجہتی رٔنگۍ مناونہٕ یِوان چھِ، تتہِ چھِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز ساسہٕ بٔدۍ کٲشِرۍ، یِم بھارتی قٲبض فوجن گرفتار کرنہٕ پتہٕ عارضی انٹراگیشن تہٕ ٹارچر سیلن منٛز بدترین اذیت تہٕ تشددٕکۍ نشانہٕ بنٲوِتھ ہمیشہٕ ہمیشہٕ باپتھ معذور بنٲومٕتۍ چھِ۔ بھارت ییٚتہِ سامرٲجی تہٕ چانکیٲیی حربو سۭتۍ کٲشرٮ۪ن ہٕنٛزِ تحریک آزٲدی دباونٕچ لاحٲصِل کوٗشش کران چھِ، تتہِ چھِ اکہِ یچھِ منصوبہٕ بندی کِنۍ کٲشِرۍ ذہنی، جسمٲنی تہٕ نفسیٲتی اذیتٕکۍ شکار بناونہٕ یِوان، تاکہِ خوف و ہراسُک ماحول پٲدٕ کٔرِتھ یِن کٲشِرۍ پننہِ حقِ خود ارادیت کہِ مطالبہٕ نِش پتھ رٹنہٕ۔ بھارتی قٲبض فوجن چھِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز ہتہٕ بٔدۍ ٹارچر سینٹر بنٲومٕتۍ، ییٚتہِ بھارتی قٲبض فوج کٲشرٮ۪ن گرٕ گرٕ تلٲشی تہٕ چھاپہٕ کاروٲیین دوران رٹنہٕ پتہٕ بدترین اذیتُک نشانہٕ بناوان چھِ۔ بھارتی فوج کٮ۪ن یِمن ٹارچر سینٹرن منٛز گرفتار کرنہٕ آمتٮ۪ن کٲشرٮ۪ن بجلی کرنٹ کہِ ذٔریعہٕ اذیت دیُن، نرٮ۪ن تہٕ زنگن پٮ۪ٹھ روٗلر پھیرٕنۍ، اُلٹہٕ لٹکاوٕنۍ، ہفتہٕ وادن فاقہٕ تھاوٕنۍ چھُ وۄنۍ بھارتی قٲبض فوجُک معموٗل بنیومُت۔ ییٚلہِ زن بھارتی قٲبض فوج کٲشرٮ۪ن خواتیٖنن تہِ اکہِ جنگی حربہٕ رٔنگۍ جنسی درندگی ہُنٛد نشانہٕ بنٲوِتھ أکِس نہ ختم سپدن وٲلِس اذیتس منٛز مبتلا کران چھِ۔ ساسہٕ بٔدۍ کٲشِرۍ سپٕدۍ بھارتی قٲبض فوج کہِ ٹارچر تہٕ اذیت ناک تشدد کِنۍ از جان تہِ۔ الہٕ پلہٕ 90,000 کٲشِرۍ چھِ، یِم سنہٕ 2000 پٮ۪ٹھ أزیُک تامتھ بھارتی قٲبض فوجٕکۍ تشددٕکۍ نشانہٕ بنے، ییٚلہِ زن جنوری 1989 پٮ۪ٹھ أزیُک تامتھ 95,790 کٲشِرۍ بھارتی قٲبض فوجن پننہِ درندگی تہٕ قتل و غارت گری ہُنٛد نشانہٕ بنٲوِتھ شہید تہِ کٔرۍ۔ بھارتی قٲبض فوج چھِ کٲشرٮ۪ن نوجوانن تہٕ معصوم بچن تام تھپہِ تُلِتھ ٹارچر سیلن منٛز بدترین جسمٲنی تہٕ ذہنی تشددُک نشانہٕ بناوان۔ بھارتی قٲبض فوج چھُ ٹارچر سیلن منٛز نوجوانن دگہٕ مار کران تہٕ تِہنٛزٕ چِکہٕ تہٕ ودن باکھ چھِ لاؤڈ سپیکرو ذٔریعہٕ پوٗرٕ بستی منٛز بوزناونہٕ یِوان۔ کٲشِرۍ نوجوان چھِ فوجی جیپن ہٕنٛدِس بانٹس پٮ۪ٹھ گٔنڈِتھ پوٗرٕ علاقس منٛز پھیرناونہٕ یِوان، تاکہِ کٲشِرۍ نوجوان یِن خوف زد کٔرِتھ پننہِ وطنٕچ آزٲدی حوالہٕ عملی کردار ادا کرنہٕ نِش رُکاونہٕ۔ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتی قٲبض فوجُک لُکن ہٕنٛدٮ۪ن گرن منٛز أژِتھ لوٗٹ مار کرُن، پکڑ دکڑ، گرفتٲری تہٕ لُکھ دگہٕ مارٕکۍ نشانہٕ بنٲوِتھ ذہنی تہٕ جسمٲنی طور معذور بناوٕنۍ چھِ وۄنۍ بھارتی قٲبض فوجُک معموٗل بنیومُت۔ انسٲنی حقوٗقن ہٕنٛزن عالمی ادارن تہٕ تنظیٖمن پزِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتی قٲبض فوجچٮ۪ن یِمن انسٲنیت سوز کاروٲیین روٚٹ کرنہٕ باپتھ پنُن عملی کردار ادا کرُن۔ أتھۍ سۭتۍ ووت تبصرٕ تہِ اند۔ دِیِو مےٚ اجازت تہٕ بِہِو خۄدایَس حوالہٕ۔